اوس پن وجود کھت زیاد ٹوٹ حضرت رسول اکرم صلی اللہ علیہ وسلم آگو ونن آگو نا تتیس حقیقت تتیس یلی ہجرت کرک زیش اکو حضرت رسول اکرم صلی اللہ علیہ وسلم سویتو حضرت ابا بکر صدیق رضی اللہ عنہ ترن دون بیٹ گارس مس گار سورس مس پتہ یل تھک کافر چھاڑن چھاڑن پتہ تمو ہے ونجن تم اچھے کیا تر دو گو واریا تم آسن خبر کر ست کلو میٹر گمیت آسن ہاتھا ڈوڑا تھا کوتا ترن دون اس لیے کو تم تلاش کے ام پدر رسول اللہ صلی اللہ علیہ وسلم مدینہ طیبہ کن ہجرت حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ وتس پکان مگر تم بار بار دیوان پاتھ کن نظر دشن کن دیوان کھوڑ کن دیوان اسے نظر نظر دیوان ارشاد فرموس رسول اللہ صلی اللہ علیہ وسلم فرموس ابو بکر تو کیا دشن کھوڑ نظر دیوان پاتھ کن نظر عرض کروں یا رسول اللہ صلی اللہ علیہ وسلم بچوس نظر دیوان ام موجوب دشمن ماش پاتھ کیا آش تمہن اس پتہ کہ یمو کرتا دشمنی سے سیت کرموس تمہیں چاہ اللہ تعالیٰ سے شان عطا کرموس ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم فرمو اگر بکا خلیل بناوان یا دنیا حسمت کیا بناوان خلیل گو گہر دوست کیا خلیل خلیل اللہ تعالیٰ سور بناوان حضب ابابک صدیق رضی اللہ تعالیٰ البتہ میں بنو پنن خلیل اللہ تبارک تعالیٰ کیا بنو اللہ تبارک تعالیٰ فرمو لوکو یم میں پیٹ احسان کر میں وولس نک کیا مے پہ کورن احسان مے پہ مطلب دوں گا دینس کورن مدد کیا کورن کورن نا مدد مے وولس نک مگر مدد چکو تا کور تمو سبحان اللہ تبوک اس گسن کو تبوک چھ مدینہ طیبہ پہ 7 کلومیٹر کچ 7 ہاتھ کچ 7 ہاتھ مدینہ طیبہ پہ درائی گرمس مز گرمی زبردست گسن کو تو تبوک کیا جو گسن تبوک روم بادشاہ اس لشکر کورمت جمع بس کر حمل مدینہ پاکس پہ کت پہ یہ بوز حضرت رسول اللہ صلی اللہ علیہ وسلم فرمو کہ دمو سے برونٹ پکنے کی دمو سے برونٹ پکنے اج جو روم کے بادشاہ اج کو روم نے کیا تم دو روم تھا تم دو روم کیا گو تم دو روم کو زئی پاور اس دنیا اس میں جن طاقتور زبردست ملک زئی کچ اکوس روم اکوس فارس روم تے فارس فارس کیا گو ایران فارس کیا گو ایران ایران اس برونٹ نام فارس یم زی یم اس پانو جنگ کرن سودی کتا چ ہوس کر حصے سی جنگ تن کو اگر بودی سی کہ یم اس پانو لڑائی کرن یہ جو لڑائی ہن تس کچھ قران پاک اس مس کات مس قران پاک اس مس من دون ملکن ہن لڑائی ہن تس سورہ روم اس مس کات مس کو یم اس سپر پاور کیا اس امی سمرو لشکر باسکر حمل مدینہ پاکس پہ از نشت فوج نشت لشکر لکڑ بستی وجہ تمس کیا دلیل اس تم ون کہ یہ سا نو دین ہے کیا لکشی دین قبول کرن رومک بادشاہ اس اس عیسائی کیا اس باقی اس نے کہاں لڑائی مگر 7 کلومیٹر دور گسن سواری تھی گھس آسن پیدل پک تو پک کتہ اس لیے کور اعلان رسول اللہ صلی اللہ علیہ وسلم فرمو یمس یہ توانگر چھو خوب چھو سکریو پیش سکریو نمبر اس گڈنے ضرورت سواری ہنس کیا نمبر جو خوراک نمبر جو خوراک وسن کن خچار اس اسن غریب است مگر خوراک سواری امک تاس کی تو قران پاک اس من کی سواری ہنس قلت کا چا یہ ترغیب دتو گد کو صاحبہ کھڑا مالدار تم دب بہت دم ہاتھ ووٹ کس ہاتھ ووٹ دنک مانے گو نی اوڑی رٹ پت واپس نا تم چن واپس رٹن نا ہاتھ ووٹ تو ام تشریف فرما ون چھ ووٹ کم ون چھ ووٹ یعنی افراد چھ زیادہ ووٹ چھ کم ام صاحبن دب بہت دم بیاک ہاتھ کس گئی دون مختصر بی جس ایک ترغیب کیا وقت آگا ام دب بہت دم بیاک ہاتھ بجن ترے ہاتھ ووٹ کس اخ نفر جون کر سات یہ کو جنس کیا گو وانچ نقد نقد شنا تم زمانے اس تمن ٹھیلن اس پونس نہ بہت ٹھیل نہ کہ تم لو ٹھیل چاسن وغیرہ کھاج ٹھیل یہ صاحب گو گھر ایمن ٹھیلس من پونس کٹ من نہیں
ٹھیلہٕ مطلب یہِ لۄکُٹ بُہرِ ٹھیلہٕ، بُہرِ ٹھیلہٕ بٔرِتھ واتنٲیِن در خدمت رسول اکرم صلی اللہ علیہ وسلم. حضرتن ٲس لایہِ مُبارک ؤلِتھ، فرمووُکھ یُس أمۍ یہِ ٹھیلَس منٛز یِم رۄپیہِ اَنہِ یِمو منٛز ترٲیِو اَجہِ رۄپیہِ مےٚ کھۄنہِ منٛز، کَتھ منٛز؟ تہٕ اس لیے تُلِکھ بٔکۍ جوڑا تارٕ یِم ترٲیِکھ کَتھ منٛز؟ حضرت ٲسۍ اَتھ یِتھ کٲٹھۍ کران، یِم ٲسۍ پیوان ؤسۍ، اَتھ ٲس ٹھنڈ ٹھنڈ گژھان. کیاہ فرمووُکھ یہِ صاحب اگر کانٛہہ غلطی کرِ عزوباد، کانٛہہ غلطی گژھِ أمِس، بشر چھُ انسان، أمِس پرٛژھ نہٕ پروردِگار کینٛہہ، اَتھ تھوٚو پتہٕ دارِ مگر کینٛہہ. یہِ صاحب کُس اوس؟ حضرت عثمانی غنی رضی اللہ تعالیٰ عنہ. تہٕ قۄربٲنی کۭژاہ دِژمو، مگر اَمہِ باوجوٗد فرمو کیٛاہ آواز چھَنہ مایِک چھَنہ چَلنٕے؟ بنٛد کیٛاہ چھُ کَرُن؟ بنٛد کیٛاہ چھُ کَرُن؟ یا یہِ تُہۍ کٔرِو بنٛد، کیٛاہ چھُ کَرُن؟ چلو ٹھیٖک چھُ. ییٖژ قۄربٲنی دِنہٕ پتہٕ کیٛاہ کۭژاہ دِژ عثمانی غنی؟ بیٚیہِ دِژ صاف صٲبو ساروی قۄربٲنی، آیا آواز صاف؟ اَمہِ باوجوٗد فرمو رسول اللہ صلی اللہ علیہ وسلم مےٚ ہسا وول سارنٕے نَکھٕ، مےٚ وول، وۄنۍ چھُنہٕ کٲنٛسہِ ہُنٛد بقایا. البتہ اکھ صاحب چھُ، تٔمِس ہیوٚک نہٕ مےٚ نَکھٕ وٲلِتھ کینٛہہ، تٔمِس صاحبَس ہیوٚک نہٕ مےٚ، تٔمِس دِمہٕ ہا بہٕ بدلہٕ مگر مےٚ ہیوٚک نَکھٕ وٲلِتھ کینٛہہ، تٔمِس دِی بدلہٕ پانے پروردِگار مٲدانی معٲشرَس منٛز. سُہ کُس صاحب؟ سُہ حظ حضرت ابوبکر صدیق رضی اللہ تعالیٰ. بہرحال پکان چھِ رسول اللہ صلی اللہ علیہ وسلم، پتھ کُن چھُ نظر نظر دِوان حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ. اکھ شخص آو گُرِس پٮ۪ٹھ، کَتھ پٮ۪ٹھ؟ یہِ چھُ کُپوارو منٛز. کٕمو منٛز؟ حضرت ابوبکر صدیٖقن پیٚیہِ نظر، عرض کوٚرُن یا رسول اللہ صلی اللہ علیہ وسلم، سوراقہ چھُ پکان، کُس سوراقہ؟ مےٚ مالِک. سیوٚدُے کَتھا، اگر ژےٚ کُنُے زوٚن چھُ مگر یہِ دی نا اَپٲرۍ کرٮ۪کھ، یہِ گژھِ نا واپَس، یہِ وَنہِ نا. فرموس مگابر، کیٛاہ مگابر؟ یہِ واتی نہٕ اَسہِ نِش، یہِ واتہِ نہٕ اَسہِ نِش، سُہ چھُ پَکناوان تیز گُر. نزدیٖک ووت، تٔمِس گوٚو گُر زٔمیٖنَس منٛز، کَتھ منٛز گوس؟ حالانٛکہِ زٔمیٖن ٲس سخت، نرم زٔمیٖن ٲس نہٕ، ڈیج ٲس نہٕ زٔمیٖن کینٛہہ، تٔمِس گٔے بوٗٹھمہِ زنٛگَے زٔمیٖنَس منٛز. تہٕ ییٚلہِ یہِ زنٛگہٕ بوٗٹھمہِ زٔمیٖنَس منٛز گژھِ نہٕ سُہ کیٛاہ پَکہِ؟ تٔمِس توٚر فِکرِ بہٕ ہٮ۪کہٕ نہٕ برونٛٹھ پٔکِتھ کینٛہہ، کوٚرُکھ یعنی یُس آو تٔمِس ذہنَس منٛز، دِژٕن کرٮ۪کھ، دوٚپمَس اے محمد صلی اللہ علیہ وسلم دُعا کٔرِو میون گُر گوٚژھ کھَسُن، میون گُر گوٚژھ، بہٕ نیرٕ واپَس. دُعا کوٚرُس، گُر کھوٚت، کیٛاہ کھوٚت؟ بہٕ نیرٕ. فرمووُس ٹھیٖک چھُ، ژٕ نیر واپَس. مطلب سون چھُ یَکٕے شرط، کیٛاہ؟ سٲنۍ اِطلاع ؤنۍزِ نہٕ کٲنٛسہِ، اِطلاع دیٖزِ نہٕ اہل عرب ییٚلہِ بدخلٲفی کَران، اِطلاع ؤنۍزِ نہٕ سٲنۍ. آ ٹھیٖک حظ چھُ. أتی فرمایا سوراقا اَکھ کَتھ بوز پَتہٕ نیر. عرض کوٚرُن کیٛاہ حظ؟ فرمووُس چون حال کیٛاہ آسہِ تَمہِ ساتہٕ، کیٛاہ حال کیٛاہ آسہِ تَمہِ ساتہٕ؟ ییٚمہِ ساتہٕ ایران کِس بادشاہ سٕنٛدۍ سۄنہٕ سۭتۍ کٔڑۍ تِمن مےٚ حِصَس، یہِ بات سَمجھ مےٚ آنے والی؟ بہرحال سُہ درٛاو. یُس وَتہِ سَمکھان اوس دوٚپمَس ہے اور چھُنہٕ کِہیٖنۍ، اورٕ چھُنہٕ کٕہٕنۍ، پٔکِو واپَس، پٔکِو.